ژۄیترٕہ ؤری گٔے مطلب مایگریشن گٔے ژۄیترٕہ ؤری أسۍ گٔے نہٕ أسۍ درٛایہِ نہٕ اصلی گرٕ چھُ یِہوے اَسہِ اگر أسۍ وۄنۍ خبر کوٚت تہِ گژھو مگر پنٕنۍ جاے ہٮ۪کو نہٕ ترٛٲوِتھ نہ أسۍ درٛایی نہٕ نٮ۪بر کیمپن منٛز بِہِتھ ییٚتہِ اوس عٲلِشان مکان تَتہِ بیوٗٹھ ٹینٹن منٛز بِہُن خٲمن منٛز سۄرپہٕ بَٹہِ سِنیک بَٹہِ گٔے کٲفی سن سٹرو گوٚو واریاہن تَتہِ واریاہ بُزرگ گُزرے اَمہِ سۭتۍ ये है अनंतनाग का मटन इलाका। मेरे ठीक सामने मंदिर, वही मस्जिद और वहीं पर गुरुद्वारा। मजहबी रवादारी और भाईचारे की मिसाल पेश करता। खांदर आजे मुझे साल पसंद है। कोकर शी दिवान, चामन शी दिवान। यहाँ इस साइट से आप देखेंगे एक ऐसा इलाका जहाँ पर पंडित बरादरी से ताल्लुक़ रखने वाले लोग रहते हैं, इनके पुराने घर, कुछ ऐसे जिन्होंने 90 के दौर में हिजरत की, कुछ ऐसे जो अपने ही घरों के अंदर रहे। पास में ही एक घर है जहाँ मास्टर जी और उनकी पत्नी फूला जी रहते हैं। 90 के दौर में जब कई सारे हिजरत कर गए थे, इन दोनों ने ना जाने का फैसला किया। हालांकि इनके बच्चे मुलाजमत करते हैं मुख्तलिफ रियासतों में, लेकिन फिर भी ये दोनों यहाँ रहते हैं। وچان کہ ارد گرد یس زن یہ علاقہ چھ یت منہ واریہ پنت برادری سے تعلق تھون ول لوگ روزان امہ علاوہ چھ یت بی ٹوٹلس منہ اکثر آج شام نبر پہ واریہ بٹ یور تم کرائن پہ پران بکار تم مشہور تو واریہ مکان دگم تک کہین تپ پران بزرگ تم موی ساری یا یہ موی جم گئی تم موی تک تم توت ووتمت تم موی بچار تک نومبرس منٛز گژھان جوٚم تہٕ پتہٕ چھُ یِوان اپریلس مئیس منٛز یوٚت چھُ بیٚہن پتہٕ پننِس گرس منٛز ژۄیترٕہ ؤری گٔے مطلب مایگریشن گٔے ژۄیترٕہ ؤری أسۍ گٔے نہٕ أسۍ درٛایہِ نہٕ وۄنۍ گٔے بچہِ گٔے نٮ۪بر تِمن لٔج سروس ویروس چھِنہٕ تتہِ کتہِ کران تہٕ وۄنۍ چھِ أسۍ چھِ وۄنۍ بُزرگ تہٕ وۄنۍ چھِکھ ونٛدس گژھان یپٲرۍ تہِ چھُ بوٚڑ بوے روزان ہُمہِ طرفہٕ چھُ لۄکُٹ بوے روزان وۄنۍ چھُ بٔڑِس بٲیِس اکھ چھِس تٔمِس منٛز زنان تہٕ سُہ گوٚو پَتہٕ شُرٮ۪ن نِش جوٚم آز چھِ تِہنٛدۍ شُرۍ یور آمٕتۍ تِم چھِ مکان بَناوان آ تِم چھِ یِم اُترے ٲسۍ ییٚتہِ ٲسۍ ہفتس دۄن ہفتن ٲسۍ ییٚتہِ پَتہٕ ٲسۍ تِمن گژھُن ڈیوٗٹی کورِ تہِ ٲس آمژٕ مےٚ تہِ چھِ بَجہِ کورِ اکھ چھِ یہِ ہسا ایجوکیشنس منٛز بیاکھ چھِ پٕلانِنٛگس منٛز بہٕ اوسُس میتھ تہِ پَرناوان ہِسٹری جگرافیا تہِ پَرناوان تہٕ بیٚیہِ اوسُس ڈرایِنٛگ تہِ کَرناوان آز کَتھ پٮ۪ٹھ چھُ تُہُنٛد گُزار گژھان آز چھُ ییٚتہِ پینشَنَس پٮ۪ٹھ بہٕ تہِ چھُس وٕنکیٚنَس شیٖتن منٛز اچھا یِمن شیٖتن ؤرۍین منٛز وٕچھ مےٚ یِتھُے مکان یَتھ یہِ چھُ تَمہِ برونٛٹھ تہِ بَنومُت فادر ییٚمہِ ساتن اوس یہِ چھُ تٔمۍ سٕنٛدِ مٲلۍ بَنومُت یہِ یہِ چھُ أمِس میانٮ۪ن گرِکٮ۪ن ماما جی یہِ اوس لیکچرر یہِ گوٚو أمِس مول یِم گٔے یَپٲرۍ یِم چھِ پرٲنۍ فوٹو یہِ گٔے أمِس پیچی یہِ چھِ لۄکٕٹ اَسہِ میریج گٔمٕژ
تمہ سات اونس بہ سدہ وہر مے کر زندگی من زتک مے پھر کھان چیز ہوچمت بہس میکنک ریڈیو ٹی وی تمبالان تو صرف چیز اچھن ہند تو بیس ثور زان تیت یوت گنسانس سہ گھر قدر کور اس مے ہم کور تک سور حضرت اشوک کمار پٹواری صناف لیٹ مہیش احمد پٹواری لاہور کی مستری تھے لگ بھگ بٹن ول ممن یپ گھر بڑے پریم سان بہن اصل پہ اور یہ صاحب جن سے ہم بات کر رہے ہیں ان کا مسکن یہی تھا لیکن نبے کے دور میں انہوں نے ہجرت کی تھی بس دو تین سال پہلے ہی یہاں واپس لوٹ آئے ہیں آئیے ان کے تجربات جانتے ہیں تمو تل سوری فوٹو فیلنگ اصل تھی واپس آئے دپان مطلب اکس انسان سن مول آسان مطلب ماتر وطن انسان زن ہوں پڑھ لیکن سوری سکول یہ بچپن گزور بچپن بڑے زبردست بڑے مدر مسلمان بھائی پانی بٹ بھائی سکھ بھائی سر رل مل گند سکول گھر کالجس پہ گھر نکھن ول تک مہارا مکان بس نہ دن پانچ دن برٹھ سا گو تو لینڈ ٹلر سسٹم گو سی سی مز سب مکلو اس مگر وی اکس مطلب بزرگ نشانی ہسٹری اک سی یہ سا ہوں پتن کھوتمت ہپر تو لیٹ اور ام کن پہ پور یپر مکائی وکائی رازما کل دن یہ یپر ہو لکٹس بردرس ہپر یہ گو پترن ہند اپر یل انسان پنس پانس وات تیل انسان یل نہیں کر پانس تو تیل سیوان یہ مکان تم آئی نور تم پہ تم مکان پتھر ون آمت دلی پہ یور یم سند یہ مکان ام بنو ہرکن ام بنو پانس خطر کمر امس بچار زنان گزرم ون باس دون تر رتن یت بہن مس عش کر بہو اس تیت توتہ آسو پان وی وچان اس مزس مزہ ہمسائے رت یت مسلمان تر گھر نائد گھر ترکن ہم پن بوس مے نش نیچوس کور مے یت تم دن پیکنگ پہ حالات خراب تو تمس کور اس شپین مے نش زیادہ تر مسلمان سالس یت بٹے یم سات ساری بٹ سر یہ کان گھر پتہ نی اس نصب ہم تو نصب تو تم کھت دگن کور اس یہ رود پھر سارے کتس حالت مز خاندر کر پان پتہ گرم کتہ دیہ تر ڈگری مجھے تک ارتجی ستجی شیتجی کافی گئی مطلب وارن گئی تم نہر مز بچے بچار مطلب کیمپن مز بہت عالیشان مکان تب ٹینٹن مجھ بہت خمن سورپ وائٹ تک آو مشکلات زبردست تھی پانس پن جدن متعلق کیا تہ پتہ یم زن واج داد یا یم زن تہند فادر تم کیا کران پیش کن چونکہ اس پٹواری کاسٹ یہ ماتامل پراپرٹی مجھے اصلی فادر سن مکان بن گم ثاکر نش اس سوامی پرمانند جی خبر تہ بوزمت وہب خار سوامی پرمانند جی ون پوک اس کرشن گورازدان سوامی پرمانند جی گو بڑ بڑ بب تیل راجہ مہاراج گورمنٹ
نیچی سن نوکرس میل ہمس اتھے کن چلان مل سن نیچی پہ مین فادر سر پٹھ وری وٹھ پہ گو سہ سسٹم ختم تو پہ کران سہ دکاندار پہ 10 کلومیٹر دور گام خیار یال تس ون تتس وفن ثکل زمین اہس تو اتنی دکاندار پہ گو سہ لینٹر 70 سن پہ کن اہس تک ڈسپوز آف سوری کر آئی پہ مٹن یہ بس اور سوامی پرمان جی سہ بڑ زبردست خدا دوست و زبردست کشی پہلے انسان ہے یہ جنہوں نے ہمارے یہاں کشمیر میں جب ریڈیو کشمیر ظاہر سی بات ہے آج تو وہ آل انڈیا ریڈیو ہے لیکن جب وہ ریڈیو کشمیر تھا تو تب انہوں نے بینجو انہوں نے بجایا پہلی بار اچھا یہ کیا چونکہ تم میوزکس سے وابستگی ہاں بہار میں پرت کانہ چیز تاگن وہ یہ ویت گئی لگ بھگ مے نش 15 ؤری گئی اتھ نش یہ مے سری نگر ہیوتمت یہ وہن کن اکوہن روپین آج یہ دون ہتن ڈاین ہتن تیل ات سست پریت کان چیز مگر یہ یل وای انسان تو تیل یہ چیز تیل تت میوزک دکان اخ تی مے اونمت یہ اتی مز چوکس مز اتھ گھنٹہ گھر تمہیں ہور پہ تک بنان چیز بنان تک اس پن گروپ یہ تم تمن مز گئی اخ زن ڈیتھ قشر پروگرام دن پہ گھن تتن ون پن غزل زور پہ تم پانس تہ دن مگر اخ چیز اس زان پہچان گھن باقی گلوکار ست کی تتی زان بہ راج بیگم تہ نسیم اختر تہ تو تمو یل وچ یت تمہ نش نو حسابا یہ کیا پہ یہ ہچنوس بہ پتر بھائی اک سہ آرمی مز تو تم ون مے نش پرون اخ تو بہ ہچن تم ہچنوس بہ پہ کن جائے گھن فنکشنہ مناوان تو کر یوتان یہ عام گو پہ مکان بالکل قبضہ کہین زبردست کہین بالکل صحیح بالکل ہائی سی رینوویٹ کرنے اندر کن تو مگر باقی بالکل مسلمان کو زبردستی کہین میرے بچہ سوچان سہ گو واپس دہلی مجھے پریویٹ جاب کر بیاکھ بچہ سہ کران دہلی پریویٹ جاب اس لیے تم مطلب تیت فلیٹ بچن خطرہ تم بسان نمت بروٹ تیسوا کھانا مسلمان برادری من دوس بہت سارے میرے بہت فرینڈ مسلم میرے کلاس فیلو تھے میرے کوئی گھسے ہاں بہت روز ملتے ہیں شام کو ادھر مندر کے پاس بیٹھتے زبردست اخ آئی تھی اور آوا تہ سی تم فیملیز الگ الگ کل سٹی مکان بنان ہر کن بٹھنس لڑکی کر چائے بیے زر گھر آمت بنس محرم یہ پرون مکان ہو بیاکھ پرون مکان صاحب یہ پرون مکان یہ بنو پہ نو تو مگر وہ حج سہ سارے خاندر آپ سالس پسند کوکر دن ژامن دن خاندر کی سٹھا شکریہ.